السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید سٲری دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست شاکنگ انسیڈنٹس متعلق کتھ کرن وٲلۍ، یُس زن سدیا سوپورس منٛز، یعنی اکھ ناینتھ کلاس لڑکہٕ، أمۍ کیٛاہ چھُ کوٚرمُت، یہِ بوٗزِتھ چھُ اکھ انسان گژھان حٲران۔ یتھ ویڈیوس منٛز چھِ أسۍ اتھ تہِ متعلق کتھ کرن وٲلۍ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینل پٮ۪ٹھ، یتھ زن آسہِ کٲشُر بوے۔ چوٗنٛکہِ تۄہہِ آسیو پَے اوترٕ پٮ۪ٹھ کۭتیٛاہ انسیڈنٹ سپدے سوپورس منٛز، یعنی آز سپدے بیٚیہِ اکھ انسیڈنٹ سوپورس منٛز، یعنی اکھ لڑکہٕ یُس زن پران چھُ اوسمُت ناینتھ کلاسس، ایج چھِ ٲسمٕژ أمۍ سٕنٛز تقریباً 16 ایئرز۔ یہِ چھُ آمُت راتھ پننہِ گرِ، یعنی پننِس کمرس منٛز لبنہٕ پھٲسۍ دِتھ۔ یہِ چھُنہٕ ٲخِر پتہ کینٛہہ أمۍ کیٛازِ تُل یہِ قدم، مگر اڑٮ۪ن نیوزن منٛز اوس یہِ وننہٕ یِوان کہِ یہِ اوس بٲیِس سۭتۍ گِنٛدان فری فایر، أمِس ٲس ماجہِ تھوڑا بے عزتی کٔرمٕژ، پتہٕ تُل أمۍ یہِ قدم۔ یہِ چھُنہٕ وٕنہِ کنفرم کینٛہہ، أسۍ ہٮ۪کو نہٕ یِتھے پٲٹھۍ یہِ کِہیٖنۍ ؤنِتھ، یوٚتام نہٕ اصل پٲٹھۍ اتھ پٮ۪ٹھ پُلیٖس طرفہٕ انویسٹیگیشن گژھِ۔ یہِ چھُ اوسمُت ناینتھ کلاسس پران، یعنی یہِ اوس وٕنہِ واریاہ لۄکُٹ، تقریباً چھِ أمۍ سٕنٛز ایج ٲسمٕژ 16 ایئرز۔ أمِس بٲیِس خٲطرٕ کٔرۍزیو مغفرتُک دُعا۔ ویڈیو بناونُک مقصد چھُ یِہوٚے، میانہِ طرفہٕ چھُو تۄہہِ اکھ میسیج، اگر زندگی منٛز تُہۍ کۭتیاہ تہِ تنگ ٲسِو آمٕتۍ، کینٛہہ تہِ ٹینشن آسہِ، کینٛہہ تہِ مسلہٕ آسہِ، زٕہٕنۍ گژھِ نہٕ یُتھ قدم تُلُن۔ سپوز اگر کانٛہہ کوٗر یا کوٚٹ تُلہِ یُتھ قدم، یعنی خلق تھاوَن تٔمِس کینٛہہ ٹایمَس خٲطرٕ یاد، پَتہٕ گژھِ سۄ خلقَن مُشتَے، یعنی دوستو، تٔمِس چھُ واتان پانَس نۄقصان۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔